Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Nazirin, ak mülakat kez silsiles mezcutuhun beyeklet xarmakdam. Buzcutuhun mezman Gavhar Rahman ve misil çümüyon kameraman Umar Mecid. Yat, ak mülakat kez silsiles mezcuhiz az bey tehniz kadınız mez eş hazır. Aysi çü az beyakak mehman, or iman mehmanı çit karo mülakat, or pırso iman ki güzayrışan. اچھ ومید کی سن محنت آس تہ تار کھسان اگر تھی یوٹیوب پہ وچان تیل کرو سن چینل سبسکرائب صوفیزم تو اگر تھی فیس بک پہ وچان تیل کرو اس فالو روزی وچان صوفیزم لائن السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ حضرت ابتدا مز فرمائی تو اس یہ کہ تہ کیا ناؤ تو تھی کت روزان تو تھی کیا ہسو کر مے ناؤ حضرت عبد القیوم تو اچھا ات پہ ذات نجار تو یت گامس ناؤ سنور کلی پورہ تو لکچار پہ گو مے یت صوفی عزمس ست یم کن مے وانس اس تم وز نو وہر اس بہ نو وہر تو کورمت چھ مے یت ست یت علاوہ نہ بی کی اچھا پورمت کورمت کیا چھ کی آ مے چھ پورمت دہمی تام بالکل دہمی تام چھ مے پورمت تو حالانکہ گرائے اس مے یم چیز سٹارٹ پہ تو تج اس نہ مے سکون خاص کہین بالکل اچھا حضرت تہ یت صوفی زم ست وابستہ تاوان تو اس فرمائی تو اس تہ رہبر تمس رہبرس کیا اس ناؤ سٹارٹس گو اصلی اس نو وہر وانس میں بیان کر سکولس مز یتھے بہ پران اسس تو برگزید میدانہ اک وچ مے تمن دہن خواب کس عالمس مزن بوڑ اتہ اس مالہ واریہ بوڑ مالہ اس تو مے اس پانس لگت چھنمت پیون دار پلو تو ات مالس مز ژاس بہ ات وچ مے بے شمار بچہ بہت بچن ست بچہ مگر مے اس ات خواب کس عالمس مز پونس ٹونکہ چندس زی مے گیو تمنا زی بہ کھم ہاؤ ات پٹھ نم مز کران وغیرہ وغیرہ اس کران بہت کرہو مگر مے اس دیار ویار چندس کہین ات یتھ بہ ووتس ات خواب کس عالمس مز ات وچ مے تل منج گرا اکھ تل منج بناوان بہس اتت ٹھہراو کرت ات گئی مے ہنا ترس دلس مز زی بہ کھم ہاؤ کی چندس اس نا کہین تو مگر یہ تل مج گور مے وچان تو اسان خالی ونان کران کہین کھوری شان تل گئی مے سدا ات ست مے وچ پت کن ات وچ مے ریگستان لٹھ لگت بزرگ اک کلس تو بی وچ مے امس آسائی شریف اتس کت بی وچ مے امس چوگت چوگس پیٹھ وچ مے شان مبارکن پیٹھ مفلر تو یمو وٹ نری دبک ژے کھکھا کی مے حضرت باز کھماو کی مے چھن چندس کہین بالکل یمو وٹ نری برابر کھن وٹن تان یمو ترو امس تل مج گری سن تائی مزن یم ات زو مے دس حضرت یہ حض کرو عذاب یہ ات پٹ دجو تی تو یمو کور ہنا مسکان دس دزان کہین بالکل تو ترائک مے یم تل مج یت حلمس مزن دبک کھیو بہس کھیوان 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 حالانکہ یہ تیل تس بہ وچان ات پلو کس دامنس لارو مے لاسٹک یہ ٹکر بچاؤ یمو نیو مے واپس مے دس حضرت اگر تھی یہ ہن دژو تو یہ کیا نیو تہ واپس دبک بنم نا واپس کن تھی مجھے اس یمو تج یہ تل مجھ کھنڈ تجمو یہ لگو یمو مے گل دہانس مزن مگر ات مے ظاہر گسان یہ حلقہ پیٹھ ووت مے نار برابر شینس تانت تو دبک ون منی مے واپس مے نا حضرت تو ات بہ یمن سوال کران تھی کم چھو حضرت تو یم چھ فرمان بہ گوس حضرت احمد صبی بٹو رحمت اللہ علیہ تو ژا چھک ازک پہ یت پہ میون اولاد تو یت لن کن سنس ڈپارٹمنٹس کن کر سرخم تو یہ اصلی وجوہات یم مسلک یت مسلس مز اچن بس ابتدا سٹارٹس بالکل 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 ام پتہ گئی ژھانڈان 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 گو مے غزل ون تاری گو مے شوق اک مطلب دلس مزن زی بہ ون ہا کی یہ گنگرائے اس مے گوڈ پہ حالانکہ بہس کلاس مز تہ بہان مے گرائے گوڈ پہ سٹارٹ پہ تو اس مے تمنا یم کوئی اصلی تو ام پتہ گوس بہ واریاں برگزید زیارتن پھیورس بہ دچھن کھوور ہو یہ حالانکہ زیارتن پہ تہ لوب مے فوز تتھ پہ یہ بابا پیام الدین ریشی رحمت اللہ علیہ رٹھ سن توتت تہ ووتس بہ واریاہ مطلب ژوٹ مے تتت تہ پان واریاں زیارت درگاہ شریف وغیرہ وغیرہ تو غرض چھ ام پتہ ہمی اس بہ گوس احمد صبح بٹوار صب نس زیارتس پہ گوڈ یل مے یہ ژھونڈ یہ کت کت تو گوس بہ احمد صبح بٹوار نس زیارتس پہ تو چھس بہ دچھن کھوور ژھانڈان رہبر حالانکہ یمن ست مے وابستہ کور تتھ مز اس اک گاشدار غلام محدین میر رحمت اللہ علیہ تمن ستین کور مے وابستہ لگ بھگ شونگس بہ تمن نشن
راہبٔدی ہِنٛدِس دوران ٲٹھ نَو ؤری دِتۍ مےٚ تِمَن نِش، زٕ ژور پانٛژھ ؤری شۄنٛگُس تہِ تَس نِش أکسٕے بِسترَس منٛز، تہٕ تِمَن اوس اَکھ سوال کھنکان دِلَس منٛز زِ تُہۍ چھُو کیٛاہتھانۍ چھُپاوان مےٚ نِش. تِمَن ٲس پَتھ کُن نظر آگرَس پٮ۪ٹھ، حالانٛکہِ مےٚ ووٚن تِمَن بہٕ اوسُس نہٕ یہِ راز یَژھان بیان کَرُن، مےٚ ووٚن تِمَن بہٕ چھُس نہٕ تۄہہِ نِش چھُپاوان کِہیٖنۍ تہٕ کیٛازِ تۄہہِ کیٛاہ چھُ باسان. حالانٛکہِ اَمہِ موٗجوٗب اوسُس بہٕ چھُپان، بہٕ اوسُس یہِ کَنفٲرٕم یَژھان کَرُن زِ یِمَن چھا پٔتۍ کِنۍ برابر آگرَس پٮ۪ٹھ نظر کِنہٕ نہٕ، کِنہٕ بہٕ چھُس پَکان عام اِنسانَس سۭتۍ، مےٚ کیٛاہ لَگہِ تیٚلہِ ییٚتہِ. مگر یِمَن آو یہِ توس، یِم ٲسۍ مےٚ بار بار وَنان تُہۍ چھُو کیٛاہتھانۍ چھُپاوان. حالانٛکہِ مےٚ ووٚن تِمَن تۄہہِ تَتھ برعکٕس جواب، حضرت یَتھ آگرَس پٮ۪ٹھ تُہۍ ترٛیش چٮ۪وان چھُو یِتھَے پٲٹھۍ. تِمَن لوٚگ یہِ دِلَس بہٕ حظ چھُس تَمے آگرُک پایوَنٛد، یِتھ پٲٹھۍ ووٚن مےٚ تِمَن بہٕ حظ چھُس تَمے آگرُک پایوَنٛد. یِمو ییٚلہِ ژھانٛڈ دِژ کینٛہہ دۄہ گٔژھِتھ ووٚن مےٚ یِمو پانَے، ہا یہِ چھِ حقیٖقت، یہِ چھےٚ حقیٖقت. مےٚ دوٚپُس حقیٖقتَس چھَنہٕ پٔتۍ کِنۍ پَردٕ، اگر تۄہہِ تَتٮ۪تھ کَتھِ ہُنٛد وابستہٕ چھُ تۄہہِ یی بوزنہٕ، اگر نہٕ اَسہِ یی نہٕ بوزنہٕ کِہیٖنۍ. پَتہٕ کوٚر مےٚ واریاہ، ییٚکیٛاہ چھُ بیٛاکھ رہبَر، یِم ٲسۍ روزان پِنجوٗرَتھ، یِمَن سۭتۍ تہِ کٔر مےٚ دَستہِ بَیَت، یِمو تہِ دِژ کَتھ. حالانٛکہِ دَریاو نہٕ اَتھ آگرَس پٔتۍ کِنۍ عام، یِم تہِ ٲسۍ سِلسِلے بَٹوٲریِکۍ ٲسۍ یِم تہِ ٲسۍ، یِمَن اوس ناو محمد سُبحان بَٹ بَٹ، یِمَن اوس گۄڈنِکِس ناو غلام محدیٖن میٖر، غلام محدیٖن میٖر. حالانٛکہِ یِم ٲسۍ نہٕ ٹھٔہراو دِوان کَرنہٕ بیٚیہِ کٲنٛسہِ، حالانٛکہِ یِمو تہِ کوٚر مےٚ خاب بیان محمد سُبحان بَٹَن. ییٚلہِ مےٚ یِمَن نِش دَستہِ بَیَت کٔر، کانٛہہ کَتھ رٔٹ مےٚ، تہٕ بیٚکہِ دۄہ کوٚر مےٚ یِمو فون، حضرت تُہۍ کھٔسِو یوٗرۍ. مےٚ دوٚپُس حضرت کیٛازِ حظ؟ دوٚپُکھ گانَس منٛز أژِو تُہۍ، اَتہِ ترٛٲیِو گٲو گاسہٕ لوو. حضرت بِہِتھٕے ژاس، تَتہِ وٕچھ مےٚ یِمَن گُپَن مومٕتۍ. مےٚ دوٚپُس یہِ کیٛاہ وجہ چھُ، تۄہہِ کیٛازِ سوٗزُس بہٕ اَتُتھ اَتھ جایہِ، مےٚ کیٛاہ وٕچھناونہٕ خٲطرٕ ٲسِو تُہۍ تیار کَران؟ دوٚپُکھ یہِ چھُ تُہُنٛدُے خٲر. تہٕ مےٚ دوٚپُس تۄہہِ کیٛاہ وٕچھِو؟ دوٚپُکھ یِتھ پٲٹھۍ وٕچھ مےٚ تُہُنٛد فادَر، بیٚیہِ وٕچھ مےٚ احمد صٲب بَٹوٲرۍ رحمتہ اللہ علیہ، تِم آیہِ کالہٕ مےٚ نِش تہٕ تِمو لیوٚکھ مےٚ لَچھ رۄپیہِ جُرمانہٕ پٕلین شیٖٹَس پٮ۪ٹھ، تہٕ تِمو ووٚن مےٚ یِتھ پٲٹھۍ أمۍ نِش روز باز. حالانٛکہِ اَتہِ اوس مےٚ یہِ یِوان بوزنہٕ زِ کَتھِ ہُنٛد مٮ۪قدار چھُنہٕ مُکمل مےٚ میلان کِہیٖنۍ، وجہ چھُ تی اَتُتھ دَریو نہٕ پَتہٕ اَتھ بٔڑِس مُمباز نِش کٕہٕنۍ. اچھا، اَمہِ پَتہٕ کَتٮ۪تھ لوٚگوٕ تۄہہِ کَران، یعنی تُہۍ ییٚلہِ احمد بَٹوٲرۍ صٲب رحمتہ اللہ علیہ سٕنٛز بِلکُل لٲن ژھاران گٔیو، پَتہٕ کَتٮ۪تھ لوٚگوٕ تۄہہِ کَران ییٚتہِ جو تۄہہِ پَتہٕ باسیو پَنُن پَنُن نہ وۄنۍ چھُس بہٕ ٹھیٖک جایہِ؟ غلام محدیٖن میٖر اوس اَتھ جایہِ بہلہِ پایُک، تِم ٲسۍ صٲب صٲبِ رحمتہ اللہ علیہَس اولاد، یعنی کہِ تِم ٲسۍ أمۍ سٕنٛدی چہلہٕ، تِم ٲسۍ أمۍ سٕنٛدی طٲلِب. آ بِلکُل بِلکُل، یِہِنٛدی ضروٗری منٛز ٲسۍ. مگر تَتھ تہِ تَمہِ برعکٕس تہِ ہیوٚک نہٕ یہِ بار، یعنی کہِ مےٚ اوس کَتھِ ہُنٛد توازُن، مےٚ اوس یۄس بہٕ کَتھ اوسُس ژھانٛڈان، یعنی کہِ کانٛہہ چھُ ترٛےٚ پیالہٕ زٕ پیالہٕ چٮ۪تھ آسان، پَتہٕ چھُ یہِ کٲنٛسہِ نِش گژھان کَتھ بوزنہِ، اَتھ چھُ آسان بظٲہِر ڈۄڈٕے پیالہٕ. یِم آیہِ مےٚ واریاہ زیادٕ لگزِش، مےٚ ٲس نہٕ کَتھ لَگان کَتھ وَیان کہِ بہٕ اوسُس یہِ طاقت تھاوان برونٛٹھ کَنہِ وَننُس کٲنٛسہِ رہبَرَس، نہ حظ مےٚ نہ حظ لٔج نہٕ حضرت کَتھ تُہٕنٛز، مےٚ نہ حظ آیہِ نہٕ یہِ برابر کینٛہہ. اَمہِ کِنۍ دَریاو نہٕ پَتہٕ کٕہٕنۍ، بِلکُل کٕہٕنۍ. ماشاء اللہ حضرت، یہِ چھُ سٮ۪ٹھاہ رُت کہِ تۄہہِ چھُنو اللہ تعالیٰ ہن اَتھ پوٚژمُت. تہٕ بیٚیہِ اچھا حضرت، اَکھ سوال اَکھ چھُ کہِ اَسہِ فرمٲیِو تُہۍ یہِ تصوُف کیٛاہ گوٚو لفظی معنی منٛز؟ بِلکُل بِلکُل، تصوُف اگر أسۍ ژھوٚٹِس الفاظَس منٛز بیان کَرو، تصوُف چھُ یعنی کہِ أمِس طٲلِبَس متعلق، یعنی کہِ بہٕ چھُس یَتھ جایہِ بِہِتھ، بہٕ چھُس اَکھ شاگِردٕے، کانٛہہ تہِ ٲسِن، تٔمِس ٲسۍتَن ہَتھ ؤری گوٚمُت، یعنی کہِ کانٛہہ چھُ کٲنٛسہِ تحت آسان ہر ہمیشہٕ. صحیح، ہر ہمیشہٕ. شرحَس منٛز وٕچھو پٔکۍ خۄداوٕنٛدِ قدوٗسَس تحت نبی برحق صلی اللہ علیہ وآلہ وسلم، تِہِنٛدۍ اُمتی چھِ أسۍ، یِمو یُتھ فٲض روٚٹ، پرٛٮ۪تھ کانٛہہ روٗد پرٛٮ۪تھ کٲنٛسہِ تحت، تہٕ کَتھ پٔچ اَمے اَمے. تہٕ غرض چھُ تصوُف معنی گوٚو صاف شِفاف، یُس لفظِشو نِش پاک تہٕ مُبرہ آسہِ. آ، پاک بانَس چھےٚ کَتھ وٮ۪پان. صحیح، گۄڈٕ یہِ تصوُف مانہِ ژھوٚٹ الفاظن منٛز، یہِ ہسا گوٚو صاف شِفاف. برونٛہہ ٲسۍ یَتھ نہٕ مِلاوَٹ آسہِ، مِلاوَٹ آسہِ بِلکُل کِہیٖنۍ، تصوُف مانہِ گوٚو صاف شِفاف. اگر اَسہِ ژھوٚٹٮ۪ن الفاظن منٛز آسہِ بوزُن، یہِ ہسا گوٚو صاف شِفاف بِنا لگزِش، پاک بانہٕ یَتھ منٛز ترٛاوو کینٛہہ تہٕ تَتھ وۄتھِ نہٕ مُشُک کِہیٖنۍ. بِلکُل. اچھا حضرت، یُس یہِ عشق چھُ، یہِ عشق کیُتھ گوٚژھ آسُن طٲلِبَس پنٛنِس پیٖرٕ سُنٛد؟ بِلکُل، عشق چھُ ترٛٮ۪ن لفظن ہُنٛد بنیومُت، یَتھ منٛز گۄڈٕ چھُ یِوان عٲن، پَتہٕ چھُ یِوان شیٖن، تہٕ پَتہٕ چھُ یِوان قاف. اگر أسۍ عشق وٕچھو، عٲن چھِ اَسہِ قرار دیُتمُت عقل، عٲن معنی گوٚو عقل. عاشقَس نَسا گژھِ نہٕ یہِ عقل آسٕنۍ بظٲہِر، بظٲہِر چھِ أمِس پنٛنہِ جایہِ عقل آسان، مگر عام لُکَن نِش چھَس نہٕ عقل،
ٲن گٔے عقل، یۄس عاشقَس عقل آسہِ نہٕ یِہوٚے لَبہِ عشق، شیٖن گٔے شرم، أمِس چھِ شرم مٲرِتھ گژھُن رہبرَس نِش، ٲن گٔے عقل شیٖن گٔے شرم تہٕ قاب گوٚو قرار، یہِ گژھٮ۪س نہٕ پیٖرَس بغٲر آسُن ییٚمِس یِمَن ترٛٮ۪ن لفظَن پٮ۪ٹھ پَکٕٹ بَنہِ برابر، یِہوٚے بَنیو عاشق، أمۍسٕے پیوٚو ناو عاشق، ییٚمِس یِمَن ترٛٮ۪ن لفظَن پٮ۪ٹھ پَکٕٹ بَنہِ ٲن شیٖن تہٕ قاف، یِہوٚے بَنیو عاشق، یِہوٚے کَرِ پیٖر تہٕ یِہوٚے لَبہِ پیٖرَس، یُس یِمن پٮ۪ٹھ محکم روزِ بِلکُل لَبہِ پیٖر، بِلکُل بِلکُل. حضرت، اَسہِ فرمٲیتو کہِ تۄہہِ اوسا یَتھ گَرَس منٛز مٲلۍ وَتہِ ماجہِ وَتہِ کانٛہہ وابستہٕ یَتھ سِلسِلَس سۭتۍ؟ اوس اَکھ، مےٚ اوس فادرَس اوس مےٚ پِتٕر حضرت، تِمن ٲس غفار صٲبہِ مُقامٕنۍ کَتھ، وَترہل غفار صٲبہِ مُقامٕنۍ ٲس تِمن کَتھ، تِم ٲسۍ وَندٕ رٮ۪تہٕ کول شۄنٛگان، حالانکہِ ییٚتہِ چھُ اَکھ اَمبَب ٲسۍ تَس ناو، ییٚتہِ نہ ہُتھ جایہِ پٮ۪ٹھ اوس روزان، تِم ٲسۍ روزان بہہ رٮ۪تھ، شیٖن آسہِ روٗد آسہِ رَب آسہِ تِم ٲسۍ نہٕ وَرَنڈا پٮ۪ٹھ اَندَر اَژان، تِمَن ٲس غفار صٲبہِ وَترٕ ہیلٕنۍ کَتھ، بِلکُل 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 بِلکُل. اچھا حضرت، اَسہِ فرمٲیتو کہِ وَہب صٲب چھُ أکِس جایہِ فرماوان تَمہِ دٔریاوُک شور سُے زانہِ یُس واتہِ بِلکُل، یا یُس گوٚو تور بِلکُل. یہِ کَمہِ دٔریاوٕچ کَتھ چھِ کَران، اَتھ کیٛاہ شور چھُ؟ وٕچھِو مِثالہِ پٲٹھۍ سَمجھ، بِلکُل مِثال، تَمہِ دٔریاوُک شور سُے زانہِ یُس گوٚو تور، دٔریاو مانہِ گوٚو دِل. اگر أسۍ بیٚیہِ صوٗرتہٕ وٕچھو، اِنسان چھُ لَدنہٕ آمُت، اگر أسۍ دِلَس اَکھ ناو کَرو، أچھ سَپدے پٲدٕ، یعنی کہِ اَسہِ چھُ وٕنکٮ۪نَس جان جِسم چھُ، اگر أسۍ کُنہِ سۭتۍ مِثال کے طور پَر کُنہِ زخم دِنہٕ وٲلِس چیٖزَس سۭتۍ ٹَچ لَگہِ، أسۍ چھِ محسوٗس کَران لَگُن، اگر أسۍ اَمہِ دِلٕچ بِسات وٕچھو، یہِ چھُنہٕ واوٕ بغٲر کِہیٖنۍ. وۄنۍ اَتھ دُنیاہَس منٛز دِژ اَسہِ پہچان، اَتھ ہَسا چھِ وَنان دِل، دِل، دِل مانہِ گوٚو دٔریاو، شور مانہِ گٔے ذِکِر، یۄس پیٖرَن عطا آسہِ نہٕ سۄکھنَس درمیان کٔرمٕژ، سۄکھنَس سۭتۍ یۄس فقیٖرَن ذِکِر آسٮ۪س عطا کٔرمٕژ، تَمیُکُے شور بوزِ گوشو، سُے زانہِ یُس گژھِ تور، کیٛاہ چھُو وَنان تَمہِ دٔریاوُک شور، سُے زانہِ یُس گوٚو تور. یہِ چھُ سُہ دٔریاو یَتھ نہٕ ووتا چھُ، اَتھ چھُ گژھنہٕ گٔژھِتھ خبر، یَتھ نہٕ اَنٛد چھُ، وۄنۍ چھُ اَتھ عشقَس تٔتی اَنٛد، ییٚتٮ۪تھ تہِ اِنسان بظٲہِر فوت سَپدان چھُ، نَتہٕ ژھونٛڈ نہٕ عشقَس اَنٛد کٲنٛسے. یِتھ پٲٹھۍ شیخ منصوٗر رحمتُہ اللہ علیہَس ووٚنُکھ، ییٚلہِ سُہ دارَس کھالناو، دوٚپہَس اے شیخ منصوٗر رحمتُہ اللہ علیہ، تُہۍ ؤنِو حظ یہِ عشق کوتاہ، اَتھ کوتاہ سَنٛدرا چھُ. شیخ منصوٗر رحمتُہ اللہ علیہ واپَس کَران بیان زِ بہٕ چھُس عشقہٕ کِس أکِس اَدنا مرحلَس منٛز، مےٚ آو نہٕ وٕنہِ عشق بوزنہٕ کینٛہہ، یہِ عشق کوتاہ سوٚن چھُ. تَوَے وَنان وَہب خار، کیٛاہ چھُ وَنان، تَمہِ دٔریاوُک شور سُے زانہِ یُس گوٚو تور، دٔریاو مانہِ گٔے دِل، شور مانہِ گٔے ذِکِر، یۄس فقیٖری خۄدایَن عطا کٔرنَس. اچھا حضرت، تۄہہِ چھُو پَنٕنۍ کینٛہہ کَلام لیٚکھمٕتۍ؟ بِلکُل بِلکُل. کَمہِ قٕسمٕچ شٲعری چھو تۄہہِ کٔرمٕژ؟ مگر ناتہِ شریٖف چھِ، غزل چھِ، کیٛاہ چھِ اَتھ وَنان، نثر وغیرہ چھِ واریاہ. حضرت، شٲعری منٛز چھُ اَکھ سوال اَکھ پٲدٕ سَپدان کہِ اَکھ شک پَن چھُ سارنٕے باسان واریاہَن، کیٛازِکہِ پرٛٲنۍ گُلماتو یہِ تۄہہِ لیوٚکھمُت چھُ، أزکہِ گُلمات چھِ، أزۍ چھِ لیکھان واریاہ، پرٛانیو گُلماتو چھِ وٮ۪ژھنٲیِتھ تھوٚمُت. اَکھ شٲعری گٔے کَلمی شٲعری، بیٛاکھ گٔے کَلبی شٲعری. بِلکُل. یُس یہِ شٲعری چھُ، اَکھ گوٚو کانٛہہ لیکھِ شعر، یہِ تُلہِ قلم تہٕ لیٚکھِ، ٹھیٖک، بیٛاکھ گوٚو کَلبی. اگر یہِ شعر شٲعر کانٛہہ لیکھان چھِ، یعنی أمِس یہِ کَلام کھَسان چھُ، أمِس کیُتھ عالم چھُ آسان أمِس؟ وٕچھِو وٕچھِو وٕچھِو، زٕ کَتھ، اَتٮ۪تھ چھُ مےٚ فی اَتھ کَتھِ منٛز، کانٛہہ چھُ وَنان کٲنٛسہِ، حضرت ہے پیٖر صٲب، اَسہِ کٔرۍتو یہِ بیان، یہِ شٲعری چھےٚ حظ یورٕچ کِنہٕ یہِ چھےٚ تورٕچ؟ مےٚ چھُنہٕ یہِ لفظِ تور یِوان بوزنہٕ کینٛہہ، یہِ لفظِ تورَے چھُ، چھُ تہٕ چھُ کَتہِ، یے چھُ تہٕ چھُ کَتہِ. مِثال کے طور پَر، اَکھ طٲلِب ییٚلہِ پیٖرٕ سٕنٛدِس سۄکھنَس پَتَن پَکان چھُ، أمِس چھےٚ کُنہِ چیٖزٕچ کیفیت سَپدان، یہِ چھُ کانٛہہ غزل ہٮ۪وان وَنُن بعض وقتَن، یہِ چھِ أمِس پنٛنے منہٕ منٛز وۄپدان، یعنی کہِ یِتھ پٲٹھۍ نبی برحق صلی اللہ علیہ وآلہِ وسلمَس اَز طرفہِ خۄدا وحی عطا ٲس سَپدان، تَمہِ وِزِ یۄس نبیَس، یعنی کہِ اَکہِ ساتہٕ ٲسۍ حضرت ابابکری صدیٖقَس سۭتۍ نبی برحق صلی اللہ علیہ وسلم، وحی ٲس نٲزِل سَپدَن واجِنۍ، رسول محترم صلی اللہ علیہ وآلہِ وسلمَس باسے، تِمو کوٚر بیان حضرت ابابکری صدیٖقَس زِ مےٚ حظ چھُ باسان حضرت ابابکری صدیٖق دُنیاہَس گژھان پرزٕ پرزٕ، کیٛازِ حظ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ پٮ۪ٹھ چھےٚ وحی نٲزِل سَپدَن واجِنۍ، اوٗنٛٹِنۍ پٮ۪ٹھ ٲسۍ سوار جِنابی محمد عربی، اوٗنٛٹِنۍ بیٖٹھ پانَے پَتھر، اوٗنٛٹِنۍ بیٖٹھ پانَے پَتھر، پَتہٕ کوٚر حظ بیان مےٚ پٮ۪ٹھ چھےٚ وحی نٲزِل سَپدَن واجِنۍ، مےٚ چھُ باسان دُنیاہَس گژھان پرزٕ پرزٕ. گرٛیٹ پٔرسٕنَلٹی ٲس جِنابی محمد عربی، تِمَن ٲس سۄ کیفیت گژھان،
ییٚلہِ تِمن خۄدا وندِ قۄدوٗس عطا ٲسۍ کران وحی تِمن ٲس باسان گُنودگی تِمن ٲسۍ باسان دُنیاہس گژھان پرزٕ پرزٕ وۄنۍ ییٚلہِ اکھ عام انسان اتھ پیٖر سٕنٛدِس سۄکھنس پتن پکہِ أمِس کُس حال سپدِ یہِ چھُ بیانٕے یعنی کہِ ییٚلہِ یہِ انسان شعر چھُ ونان أمِس چھِ اکھ گُنودگی پٲدٕ آسان امہِ وِزٮ۪ن گُنودگی مانہِ گوٚو یہِ چھُ بحث کران زن چھُ أمِس آسان چوب دِتھ بظٲہر بیٛاکھ گوٚو یُس دپان شمس فقیٖر موٚت گوٚو سُہ یُس آسہِ باہوش یہِ چھُنہٕ ضروٗری کہِ لفظ چھُ اسہِ سر کرُن یہِ چھا تورٕچ کِنہٕ یہِ چھُ یورٕچ یہِ لفظِ تورے چھُ تہٕ چھُ کتہِ یہِ خزانے ہیٚتھ آو تورٕ خۄدا وندِ قۄدوٗسن سُہ ییٚلہِ حضرتِ آدم لوٚد یہِ آو سُہ اگر أمِس نِشان دِہی ژھارٕنۍ چھِ أمِس چھِ پانس منٛز ژھارٕنۍ مےٚ ہسا چھُ قۄدرتہِ پاک پانس منٛز لوٚگ بٕے ہسا چھُس تتیُک نِشان بٕے لٲگِتھ ہسا چھُس سُے یہِ لفظِ تور کتٕچ گوٚو اگر یہِ لفظِ تور استعمال کران چھُ یہِ چھُ پننہِ پان نِش گژھان ڈایوٲٹ بیٚکِس جایہِ پیٖر چھُ أمِس آسان پنٕنِسٕے منس منٛز لفظِ تور چھُ میانہِ حِساب اتھ جایہِ ژھٮ۪نان تِکیازِ چھُ أمِس سورُے خزان یہِ پانس منٛز میون غرض چھُ ییٚلہِ یہِ غزل ونان چھُ أمِس چھِ اکھ گُنودگی بظٲہر آسان تمہِ وِزِ چھُنہٕ آسان یِتھ پٲٹھۍ أمِس چوب چھُ آسان دِتھ یعنی کہِ مےٚ کوٚر یہِ أکِس فقیٖر خۄدایس تہِ اکہِ دۄہ سوال مےٚ دوٚپمَس حضرت تِم ٲسۍ أکِس ییٚمِس پنٕنِس چہلس ونان غزل تہٕ دپان ٲسِس لیکھ سا غزل لیکھ سا غزل کینٛہہ مِسر وٲتۍ تہٕ دوٚپنَس ہیو ژٕ وٕچھتو کٔژ مِسر آے تہٕ ہُمہِ چہلن ووٚننَس دوٚپنَس حضرت سَتھ مِسر حظ آے مےٚ ووٚن أمِس فقیٖر خۄدایس مےٚ دوٚپمَس اگر حظ یہِ غزل تُہۍ لیکھان چھُو یِتھ پٲٹھۍ جِنابہِ محمدی عربی یَس عطا ٲس سپدان وحی غزل مانہِ گوٚو وحی اگر یہِ تورٕ یِوان چھِ ژےٚ کُس آرڈر چھُ أمِس ووٚننَس یِم کٔژ حظ مِسر آے یہِ تورٕ یی تی چھُ گوٚو ژٕ چھُکھ بظٲہر اَتِتھ باہوش ژٕ چھُکھ ہٮ۪کان یہِ أمِس ؤنِتھ زِ کٔژ مِسر ٲے یہِ حظ چھےٚ مغزی شٲعری یہِ حظ چھےٚ مغزی شٲعری یہِ نہ حظ چھَنہٕ قلبی قلبی یَس چھَنہٕ زبان تمہِ وِزِ آسان خاص یہِ چھُ مَنٕے وَنان وۄنۍ زَن ژھانڈو مَنَس جاے بہٕ زَن وَنہو کٲنٛسہِ یہِ مَنَے چھُے تہٕ چھُے کَتٕتۍ مےٚ ہاو تہٕ أمۍ مَنٕے جاے ژےٚ کَتٕتۍ چھُے مَن مےٚ کُس کانٛہہ وَنہِ اَتھ جواب اَتھ مَنَس کَتٕتۍ چھِ جاے کُس ہیوٗ تانا چھُے یَتٕتھ یہِ مَن ژھیٚپِتھ چھُ اگر أسۍ ژھانڈو لفظِ تورٕ یہِ حظ چھُ تورٕ یِوان تورَے یِوان چھِ تہٕ کورٕ چھِ یِوان وۄنۍ زَن ژھانڈو اَتھ مَنَس جاے مَن مانہِ گوٚو یِہوٚے واو یَتھ اَسہِ ناو کوٚر دِل ییٚلہِ أسۍ دُنیاہَس منٛز آیہِ اَتھ دِژ اَسہِ پہچان یَتھ ہَسا چھِ وَنان دِل تٔتھۍ پیوٚو لفظِ تور ناو اگر وۄنۍ اَتھ مَنَس أسۍ جاے ژھانڈو یہِ دِلَے چھُ تہٕ چھُ کَتٕتۍ نٮ۪برٕ تہِ چھُ یِہوٚے واو أنٛدرٕ تہِ چھُ یِہوٚے واو کَتھِ سۭتۍ تہِ چھُ یِہوٚے واو وَتہِ سۭتۍ تہِ چھُ یِہوٚے واو فقیٖرَن آے طٲلبَس کَتھ وٕنۍ أمِس ووٚنُن لا الہ الا اللہ پَرُن یارٕ یہِ چھُ فرضہِ دٲیِم أمۍ ترٛٲو برہوا کَتھ چانٛٹہِ منٛز یہِ پے برہوا ییٚمۍ آے دیُت تہٕ ہُمے روٚٹ کیٛاہ ییٚمۍ اگر دیُت تہٕ دیُت کیٛاہ ہُمے روٚٹ تہٕ روٚٹ کیٛاہ یہِ برہوا پے یہِ کَتھ ہُمۍ تہِ بوز أمۍ وٕے گوشو ہوا ژاو ہوہَن صرف پیوٚو أمِس فقیٖر سُنٛد تٲثیٖر اَتھ جبیٖنَس تہٕ أمِس پوٹھے کَتھ نَتہ ییٚمۍ دیُت تہٕ دیُتُن کیٛاہ ہُمے روٚٹ تہٕ روٚٹ کیٛاہ یہِ چھِ میٲنۍ کَتھ یہِ چھُ واو واو مانہِ گوٚو دِل اگر أسۍ مَنَس جاے ژھانڈو چھَس تہٕ چھَس کَتٕتۍ صحیح حضرت اچھا حضرت یُس یہِ احمد سی بَٹوٲرۍ رحمتہ اللہ علیہ چھُ بِلکُل زِندَن پے مےٚ یہِ اَکھ تِہُنٛد یہِ شعر اَکھ یاد یِم چھُ وَنان چھِ شیرا دَربیابان گرٛزَن منٛز دَردٕنَے کھَسُن وَسُن چھُ یَکسان گرٛزان منٛز دَردٕنَے دَپان یِہوٚے احمد سی بَٹوٲرۍ رحمتہ اللہ علیہ أکِس جایہِ وَنان أکِس غزلہِ منٛز شیرٕ سٕنٛزِ دَبہِ دَبہِ گَبہِ کھیٚو شالو لالو یہِ کَتیو آلو اَتِتھ پیٚیہِ یَکسانٕچ کَتھ یعنی کہِ اَمہِ وقتہٕ اوس حضرتِ احمد صٲبہِ بَٹوٲرۍ سَپدیومُت نفسہِ مُطمعیٖنہ گوشَن گٔے گٔنٛگراے أمِس پیٚیہِ سۄ سَدا گوشَن یَتھ پَتہٕ یہِ مُشتاق اوس اَدٕ پیوٚو أمِس یہِ عشق یہِ آلو گوشَن منٛز گوٚژھ لالو یہِ کَتیو اَدٕ درٛایہِ یہِ کرٛٮ۪کھ یہِ نہ تۄہہِ ووٚنوُ یہِ چھےٚ یہِ قلبی شٲعری کِنہٕ یہِ چھِ آسان بظٲہِر دٮ۪ماغٕچ شٲعری یعنی کہِ تیٚلہِ پیوٚو أمِس یہِ آلو دِلَس منٛز ییٚلہِ أمِس ہۄگٔنٛگراے تورٕچ بوزنہٕ آیہِ یَتھ پَتہٕ یہِ مُشتاق اَدٕ ژوٚل أمِس لالو یہِ کَتیو آلہٕ گوٚو کیٛاہ چھُ وَنان یہِ دَربیابان گرٛزَن منٛز دَردٕ نَیے بیابان ییٚلہِ کہِ ییٚلہِ یہِ رہبٔری خۄدایَس نِش چھُ یہِ طٲلِب گژھان أمِس چھُ یہِ واریاہو مَرٲحِلو مٔنٛزۍ ترٛاوان گاہے چھُس یَپٲرۍ ترٛاوان نیر سا ییٚمہِ وَتہِ گاہے چھُس یَپٲرۍ ترٛاوان نیر سا ییٚمہِ وَتہِ گاہے مُدا تہٕ مقصد چھُ اَمیُک آسان زِ یہِ طٲلِب گژھِ گژھُن أمِس رہبَرَس خٲطرٕ اَمہِ کَتھِ خٲطرٕ صاف و شِفاف یہِ تۄہہِ ووٚنوُ صوٗف کَتھ چھِ وَنان تصوُف کَتھ چھِ وَنان یَتھ مےٚ جواب دیُت یہِ ہسا گژھِ آسُن بِنا لغزِش
پتہ امس رہبر یپر تراوان یپر تلان وار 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 منازلن من آرست کران جی برو برو پک ازمائشات کران بیا بان ونان یعنی کہ یل وتان یہ طالب تو پھیران سفراتن من سفراتن من گرزن من درد نئے درد نائی ونان سوال نائی ونان اصلی جسمس یت بیاکھ ناو چھ ششکل ون کیا ات پیوان ناو نائی ات چھ ست سوراخ اگر اس بظاہر تہ نائی رٹو اتس کیت ات چھ ست زد و یل نائی ہند مین مدا تہ مقصد وچھو سو چھ مین آواز ام نائی ہند یس بہ ونکنس ونان چھس یہ چھ کس تام بولان ات پیو ناو نائی ات آواز پیو ناو نائی گرزان مز درد نائی یس فقیر خدائن یہ سکھن دتنس ات سو چھ ہوشار یعنی کہ یم شاہ چھ ساری وقف کران فقیر سندس سکنس سن یل یہ ونان تہ چھ تو بوزان تہ چھ یمے گوشو ات ات جسمس پیو ناو نائی مگر یل نائی ہند مین مدا تو مقصد وچھو سو گئی نائی ہن آواز تو نائی ہند ست سوراخ گئی نم ست زد یم اچھ طور نشاندہی کرت آئے بالکل اچھا حضرت تہ فرمو ماشاء اللہ رت اس فرمائی تو اس طالب آسان اس پیر ژھار ہے بالکل یہ طالب تہ کیت گوس آسن تو یہ پیر تہ کیت گوس آسن مولانا رومی رحمت اللہ علیہ کران اک دو سوال پن طالب حضرت اگر اس فقیر خدائے آس ژھارن تو اس کت پاٹ لبو جی اس گڈنت آسان مشتاق فقیر سندس رویس اس چھن خبر جی آسان یہ سانہ خطر بہتر کن سانہ خطر چھ غلط اس ژھارن تو ژھارن کت پاٹ اس گڈ آسان اس چھن مکمل مطلب پتہ آسان جی رہبر لبن اچھ لبن کت پاٹ تو مولانا رومی رحمت اللہ علیہ بیان کران جی اگر تہ رہبر وچھن آس ات ہسا گژھہ وچھن یل امس رہبرس نش تھی بہان ٲسو یل یہ کان لفظ بیان آس کران راہی سلوکک کان لفظ بیان آس کران یمن طالبن نش یہ ام سند سوکھن آس کران درج کر جائے بی ام سند باطنک عروج آس وچھن وار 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 بی آس نہ امس نشن وند یوان وتھنس دپان آس انسان گر بار ژھنہو اتی ترائیت ام سندس ات روی پاکس کن روزہ وچھان ات تھل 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 امس حس سہ اثر آسان ام سندس کلامس من ام سندس وتھنس من ام سندس بہنس من ات بوئی نبی صلی اللہ علیہ وآلہ وسلم ات سہ مشک آسان تاریخ یعنی کہ ات چھ وند یوان وتھنس کہین جی امس من ہسا گھن یم چیز آسن جی اگر اس رہبر پرزناون آس اخ نت وند یوان وتھنس بی آس ام سن سوکھن کران دلس من جائے بی آس دپان انسان بھروسہ یمس نشن یمس بغیر گوسم نا بی آسن بروٹ کن گو عاشق تو معشوق یتھے پاٹھ ہیکون اس فقیر خدائے پرزنائت جی سانہ خطر کس بہتر سانہ بی شرحس من اگر وچھو شرحس من نبی برک صلی اللہ علیہ وسلم تہ وون دوپک اگر پن خطر کان چنن آس امس پت کرو تحقیق تحقیق کرو یہ تمن مراحلن ویس صوفی عزم چھ ات کینچن جائن عقل خش تت خطر گھ طالب آسن ریڈی ات کینچن جائن عقل خش یعنی کہ شرحک جام شرحک جام مکمل کرت امس پتہ طریقتس من اچن تت شرح واریاہن جائن لاگو گھان تتھ گھ درن دپان آس گوڑ بہ یم جام من تلنس یتھ جامس من ترن ہوت اخ خبر اس یت یم چھ زو منازل یمن کیاز پیو یتھ پیو شریعت ناو یتھ پیو طریقت ناو یت آس بیون خبر مگر نیرن چھس امے جام من اچن چھس بیکس جامس یت تہ یت آس خبر بدل اوے چھ کینہہ طالب ات جائے راوان غرض چھ تی تہ یم چھن ہیکان پتہ یہ رہبر رہبرس سۭتۍ مکمل وترت کہ غرض چھ تی أڑ جائے چھ ات جائے أڑ پھٹان حظ واریاہ چھ دپان حظ کہ اس حظ گٔے پیرس نش پتہ چھنہٕ یہ پیر أمس طالبس ہیکان توٚتانۍ وٲتِتھ واتنٲیِتھ کِہیٖنۍ تہٕ سُہ کیاہ وجہ چھُ آسان یہِ چھا پیرسٕے آسان کِنہٕ یہِ چھُ طالبس آسان بِچار یہِ چھُ آسان فقیر خۄدایس یہِ چھُ آسان یُس اتھ جایہِ برونٛٹھ بہاودیٖن رحمت اللہ علیہ رحمت اللہ علیہس فرماوان اکہِ دۄہ طالب حضرت اَسہِ ؤنِو حظ شاید اوس بہاودیٖنٕے پوٗرٕ چھُم نہٕ پَتہ کینٛہہ تہٕ دَپان چھُس اَسہِ وَن حظ اگر اَکھ صاحبِ حال حضرت مَرِ تہٕ دیٖنہِ اِسلامَس کوت نۄقصان سَپدِ حضرت بہاودیٖن رحمتہ اللہ علیہ فرماوان زِ دیٖنہِ اِسلامَس ہسا سَپدِ نہٕ کٕہٕنۍ نۄقصان اَمہِ سۭتۍ وۄنۍ ہسا سَپدٮ۪س نۄقصان ییٚلہِ اَتھ جایہِ اَکھ احمق بیٚہوان چھُ یہِ چھُ دَہَن گَرَن پَران احمقان واز تِم چھِ بیٚیہِ دَہَن پَران تِم چھِ بیٚیہِ دَہَن پَران تِم چھِ بیٚیہِ دَہَن پَران یِتھ پٲٹھۍ ہَسا چھُ معاشرٕ گژھان خراب ییٚمہِ سَمنٛدَرَس جہاز آسہِ تورمُت یِہوٚے ہایہِ بیٚکِس تَمہِ سَمنٛدَرٕچ
وتھ یہِ یوٚتتھ تہِ تانۍ آسہِ گوٚمُت اَتھ چھےٚ بٕتھِ بیٛاکھ کَتھاہ تہِ. کانٛہہ چھُ وَنان کٲنٛسہِ رہبَرَس, حضرت بہٕ حظ اوسُس تۄہہِ برونٛٹھ کٲنٛسہِ رہبَرَس سۭتۍ پَکان, تٔمِس نہ حظ ٲس نہٕ مُکمل خبر, مےٚ حظ گٔے تِم حضرت تِم ؤری زایہِ. غرض چھُ اگر نہٕ لوٚبُتھ مگر لَبنَس اَندَر روز, سُہ چھُ وٕچھان نیتَن, سُہ چھُنہٕ وٕچھان ژےٚ کیٛاہ کوٚرُتھ ژےٚ کیٛاہ ترٛووُتھ. تَتہِ گژھِ آسُن صاف و شِفاف, یعنی کہِ یَتھ تصوُف تۄہہِ بیان کوٚرُو, تصوُف معنی گوٚو یَس گژھِ لغزِشو بغٲر آسُن, تٔمِس چھُ پَنٕنٮ۪ن نیتَن رُت جزا مِلان. ماشاء اللہ. حضرت تۄہہِ چھُو پَنٕنۍ کلام, اَکھ کلام مہ بوزنی تو تبرُکَن آسہِ کیٚنٛہہ. بِسمِ اللہِ الرحمٰنِ الرحیٖم. پیٖرَن دَر سۄکھَن جَلوٲلہِ ہووُنَم, مَن پَرنونَم اللہ تہٕ ہوٗ, سیٖرِ پِنہا سیٖرِ اَسرار ییٚلہِ بوونَم, مَن پَرنونَم اللہ ہوٗ, دامہٕ چووُنَس بو موے عٲرِفان, اَکھ لَچھ ژوٚوُہ ساس کٔرنَم بیان, مےٚ دَرمَن مَس مُدُر ساز وُزنونَم, مَن پَرنونَم اللہ ہوٗ, مےٚ دَمکُے ساز گوم منٛز گوشَن, گاہ پیوم تہٕ ظُلمات گوم روشَن, مٔرِتھ زِنٛدٕ کوٚرنَس تہٕ مَرُن مٔشروونَم, مَن پَرنونَم اللہ ہوٗ, گُمراہ اوسُس تہٕ کٔرنَم زان, پانَس منٛز وُچھُم جانہِ جانان, مےٚ گیانَس سۭتۍ دھیان مِلنونَم, مَن پَرنونَم اللہ ہوٗ, پیٖرَن پیٖرَس بَرسَر وُچھمَس تاج, پَتھ برونٛٹھ ہیٚرِ بۄن وُچھمَس راج, مےٚ چشمَن غفلتُک پَرزٕ مٔژروونَم, مَن پَرنونَم اللہ ہوٗ, رٔٹِتھ دَرمَن کھٔٹِتھ تھٲوٕم کَتھ, تٔمۍ سۭتۍ مےٚ لَبُمَس پوشِد وَتھ, مےٚ وَسلہٕ کہِ آبہٕ سۭتۍ سیٖنہٕ شہلونَم, مَن پَرنونَم اللہ ہوٗ, رَزِ أشکٕنہِ بنٛد کوٚرنَس بہٕ ہردَم, دَمکے زورٕ اَدٕ وۄزُم زیٖر بَم, تُنٛدرٕ نارَس منٛز شریٖر بِسیار تووُنَم, مَن پَرنونَم اللہ ہوٗ, سۄنوٗرۍ قیوٗمَس وِزِ وِزِ پیٖر دَرمَن, مَس چھُ کوٚرمُت یارٕ سٕنٛدِ جَلوَن, نِش پانَس پَنٕنُے پان ہراورونَم, مَن پَرنونَم اللہ ہوٗ. ماشاء اللہ حضرت, سٮ۪ٹھاہ رُت. حضرت تۄہہِ فرمو اَتھ منٛز ظُلمات, یَتھ اللہ تعالیٰ قۄرانہِ کٔرِم فرمو مِلَن ظُلمات اِلَل نوٗر, یہِ ظُلمات کیٛاہ گوٚو تہٕ اَتھ ظُلمات منٛز کیٛاہ پھَلہِ؟ ظُلمات گٔے یِتھ پٲٹھۍ, یِتھ پٲٹھۍ اَکھ اِنسان بظٲہِر کَران چھُ چشم بنٛد, اَتہِ چھُ اَنہِ گَٹہِ ہُنٛد پَردٕ اَکھ تٲری گژھان. ظُلمات معنی گٔیہِ اَنہِ گَٹہٕ, مگر اَمہِ اَنہِ گَٹہٕ بغٲر چھَنہٕ گاشَس شوٗب. اگر نہٕ یہِ اَنہِ گَٹہٕ آسہِ تہٕ گاش کیٛاہ لَوِ؟ اَنہِ گَٹہٕ آسٕنۍ چھُ گۄڈٕ اِنسانَس ضروٗری, یہِ چھُ گۄڈنیُک پوو. اگر نہٕ اَنہِ گَٹَے آسہِ تہٕ گاش کیٛاہ لَوِ؟ گاشَس چھَنہٕ شوٗب. ظُلمات معنی گٔیہِ اَنہِ گَٹہٕ, یُس أمِس یہِ اَنہِ گَٹہِ ہُنٛد پَردٕ ہَٹاوُن چھُ اَمہِ گٔژھِتھ چھُ کیٛاہ تھانۍ. ظُلمات معنی گٔیہِ اَنہِ گَٹہٕ. اچھا حضرت, اَسہِ فرمٲیتو یُس یہِ تۄہہِ اَتھ منٛز زیٖر بَم کوٚرمُت چھُ وٲڈ یوٗز حظ, بِلکُل یہِ زیٖر بَم چھُ واریاہو سانیو وَنواتو تہِ کوٚرمُت, بِلکُل بِلکُل, شاہ شمس چھُ یا وَہب صٲب خار چھُ یا نعمہٕ صٲب چھُ رحمت اللہ علیہ, واریاہ ورگزیٖد بُزرگ حضراتو سانیو چھُ کوٚرمُت زیٖر بَم. یہِ زیٖر بَم ہنا کیٛاہ گوٚو مِثالہِ پٲٹھۍ کٔرِتو اَسہِ ہنا زیٖر بَم؟ اگر أسۍ ژھوٚٹ وٕچھو, زیٖر بَم گٔے زٕ شاہ, پَتہٕ یِمن دۄن شان سۭتۍ یہِ فقیٖرِ خۄدایہِ سۄکھن دِیَس, سُہ ٲسۍ تَن لاہ تہٕ اللہ, سُہ ٲسۍ تَن اللہ ہوٗ, سُہ ٲسۍ تَن سُبحان اللہ. یِم یِمن دۄن شان سۭتۍ یہِ فقیٖرِ خۄدایہِ پَنُن سۄکھن دِیَس, تٔتھۍ پیوٚو ناو زیٖر بَم. یَتھ باقیو ووٚن زُلف تہِ, یَتھ باقیو ووٚن زُلفہِ شاہمار تہِ. زیٖر بَم معنی گٔے, اگر اَسہِ ژھوٚٹ آسہِ وٕچھِنۍ, یِم گٔے زٕ شاہ پَنٕنۍ. یِمنٕے دۄن شان سۭتۍ چھُس کیٛاہ تھانۍ مِلواوُن, تٔتھۍ سۭتۍ چھُس روزُن گوٗر گوٗر یِمن دۄن چیٖزن کران. وقت اکھ واتہِ گۄڈٕ آپرِ أمِس پانے, گۄڈٕ چھُس آپرُن أمِس پانے, وقت اکھ واتہِ پتہٕ وَنیس اورٕ تہٕ تتھ بوزِ. اچھا حضرت, اَسہِ فرمٲیتو کہِ یُس یہِ مُقام چھُ, یِمن مُقامن منٛز فنافی شیخ اکھ مُقام چھُ, یہِ فنافی شیخ کیٛاہ گوٚو؟ فنافی شیخ گوٚو شیخہٕ سۭتۍ حُکمن گردن دارٕنۍ. شیخ چھُ وَنان فقیٖرِ خۄدایَس تہٕ شیخ سٕنٛدٮ۪ن حُکمَن گردن دارٕنۍ, أمِس پایہِ مُبارکَن تَل سَر تامَن, یِم حُکُم دِیَس تَتھ پَتَن وُترُن. تہٕ فنافی رسوٗل گوٚو أمِس سٕنٛدے شیخ سٕنٛدے رۄیہِ منٛز رسوٗلِ خۄداے سُنٛد آسُن, وٕچھُن
اتن ڈایورٹ گژھن بیٚکِس جایہِ امے رۄیہِ منٛز رسول خۄداے سُنٛد آسُن وٕچھُن. پتہٕ گوٚو فنا فلا پنٛنیو حالو نِش گُم بظٲہِر چھُ یہِ آسان باہوش مگر پنٛنیو حالو نِش چھُ بظٲہِر عام لُکن نِش آسان مطلب بےٚ خبر تِمن چھُ آیا مُتاہ بیکل پنٛنیو حالو نِش چھُ آسان گُم مگر بظٲہِر بظٲہِر چھُ آسان گُم ہُتھ پٲٹھۍ چھُ آسان باہوش بقا بِلا گوٚو پتھ روٗدُس نہٕ باقٕے بنیو باہوش بنیو وٲشِل گوس یکسان فنافہِ رسول فنافہِ شیخ گوٚو پیٖر سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ گردن دارٕنۍ فنافہِ شیخ گوٚو پیٖر سٕنٛدٮ۪ن حُکمن گردن دارٕنۍ فنافہِ رسول گوٚو امے رۄیہِ منٛز رسول خۄداے سُنٛد آسُن وٕچھُن تہٕ پتہٕ روٗد فنا فلا پنٛنیو حالو نِش گُم بظٲہِر چھُ یہِ آسان یہِ وابستہٕ تَس سۄکھنَس سۭتۍ مُکمل تہٕ فنا بقا بِلا گوٚو پتھ روٗدُس نہٕ باقٕے کِہیٖنۍ اَتٮ۪تھ چھُ یہِ سپدان نفسہِ مُطمعیٖنات بقا بِلا کِس مُقامَس پٮ۪ٹھ پتہٕ شۄنٛگتَن یہِ ہۄتٕتۍ وَتہِ پٮ۪ٹھ یہِ چھُ مُطمعیٖن یہِ چھُ رٲضی تہٕ رضا پتہٕ مَتہٕ ٲسۍتَن أمِس بانَس منٛز کِہیٖنۍ ۂرسہٕ کَباب وغیرہ یہِ چھُ رٲضی پتہٕ روٗزتَن یہِ فاقَے أمِس چھُ یِہوٚے یُس أمِس یہِ پیٖر سُنٛد سۄکھن پیٖر سُنٛد آسُن چھُ یہِ چھُ أمِس وقتَن فوقتَن بۄچھِ مِٹاوان مطلب بِلکُل خۄدا اگر أسۍ یہِ چھُ لفظِ خۄدا شریعتَس منٛز اگر أسۍ وٕچھو عام اِنسانَس چھِ وَنان ہَتہٕ حظ یہِ خۄدا وَنہِ تہِ کوٚدُس ہے چھُ تہٕ چھُ کَتہِ یہِ چھُ شریعت کٮ۪ن پایوَستَن منٛز وَنان یہِ ہَسا چھُ پَروَردِگار ہیٚرِ أسۍ چھِ وٕنکٮ۪س صوٗفیٖزمٕچ کَتھ کَران یُس یہِ فقیٖری خۄداے چھُ أمِس چھُ پَنُن خۄداے پَنُن فقیٖر أمِس چھُنہٕ اَمہِ نٮ۪بَر کانٛہہ کَتھٕے ییٚمِس نِش أمۍ سرخم کوٚرمُت چھُ تہٕ ییٚمۍ فقیٖرَن أمِس خۄداے سُنٛد آسُن ہوو مےٚ نِش چھُنہٕ وٕنکٮ۪نَس شرحَس منٛز وَنو أسۍ تربیت ہَسا کٔر خۄداوَنٛدِ قۄدوٗسَن قۄران تھرٛوٗ جِنابِ محمد عربیو ہَسا واتنو اَسہِ نِش پیغام یہِ چھُ حق بہ حق مگر عاشقَس نِش چھُ ییٚمۍ مےٚ خۄداے سُنٛد آسُن ہوو تِکیٛازِ خۄداوَنٛدِ قۄدوٗسَن تہِ ووٚن اگر تۄہہِ رٲج آسیو جِنابِ محمدی بہٕ آسو رٲج کَرُن جِنابِ محمد عربی تھٲیُن رٲج بہٕ چھُس خۄش تہٕ خۄشحال تۄہہِ پَتہٕ یعنی کہِ أمِس صوٗفیَس چھُ پَنُن خۄداے پَنُن رہبر ییٚمۍ أمِس خۄداے سُنٛد آسُن اَمہِ دٲیرٕ تَل اگر یہِ نٮ۪بر درٛاو یہِ گوٚو ڈایوٲٹ یہِ چھُنہٕ صوٗفیٖزمٕچ کَتہِ نِش پَتہٕ لَگہِ نہٕ یہِ صوٗفیٖزمہٕ کِس دٲیرَس منٛز تیٚلہِ ژھیوٚن یہِ اگر أمۍ رہبرَس نِش پَتہٕ بدل خۄداے ژھونٛڈ پَتہٕ کُس خۄداے چھُ أمِس بیٛاکھ اگر یہِ أنٛدٕرۍ کَتھٕ زاننہِ گوٚو رہبرَس نِش پَتہٕ کوٚرُن یَتٕتھۍ پنٛنِس معبوٗدَس نِش معبوٗد چھِ تَس وَنان ییٚمۍ سٕنٛز عبادت چھِ یِوان کَرنہٕ ییٚلہِ أمِس نِش أمۍ سَر نمرو أمۍ فقیٖرِ خۄدایَن نمرو پَنُن سَر أمِس رہبرَس نِش پَتہٕ کُس ژھانٛڈِ یہِ بیٛاکھ خۄداے ہُتہِ بیٚکِس جایہِ آرَن پٮ۪ٹھ روزِ کَرنہِ سجدٕ بظٲہِر نہ یِم اللہُ اکبر چھِ کَران ییٚلہِ أمِس حقہِ معبوٗد سُنٛد سجدٕ أمۍ روٚٹ معبوٗد اُسکو بولتے ہیں جس کی عبادت کی جاتی ہے کوٚر أمۍ پنٛنِس رہبرَس نِش سجدٕ پَتہٕ کُس ژھانٛڈِ یہِ أمِس نٮ۪بر بیٛاکھ خۄداے ما چھُس کٕہٕنۍ گوٚو أمِس صوٗفی کانٛہہ تہِ ٲسِن پرٛٮ۪تھ کانٛہہ چھُ طٲلِب أمِس چھُ سرخم پنٛنِس رہبرَس کُنَتھ اَمہِ نٮ۪بر چھُنہٕ أمِس بیٛاکھ خۄدایا تِکیٛازِ ییٚمۍ أمِس خۄداے سُنٛد آسُن ہوو ماشاء اللہ یعنی کہِ اگر أسۍ وٕچھو قۄرانَس ترتیٖب کَرو یا قۄرانَس وٕچھو کہِ سٲری چھِ أسۍ چھِ قۄرانَس مانان گوٚو دَپہِ أسۍ چھِ قۄران ہاوان خۄداے سٕنٛز وَتھ رہبر یُس یہِ رہبر چھُ ہاوان یہِ تہِ چھِ اَسہِ ہاوان خۄداے سٕنٛزِ وَتھ ماشاء اللہ حضرت اَسہِ فرمٲیِو تُہۍ چھُو جوان حظ بِلکُل یَنٛگ چھُو تُہۍ کیٛاہ چھُو مٮ۪سیج دِوان یَتھ یَنٛگ جَنریشنہِ مَسیج چھُس بہٕ یِتھ پٲٹھۍ یَژھان یُس یہِ پُے چھُ یہِ چھُ واریاہَن کارَن منٛز مُبتلا گٔمٕژ کینٛژَن چھُ واریاہَن کارَن منٛز چھُ مُبتلا ہٮ۪کو نہٕ ؤنِتھ کینٛہہ مگر واریاہَن کارَن منٛز ژھوٚٹ چھِ اگر میٛٲنۍ کَتھ یِم عام نوجوان بوزَن ژھوٚٹ کَتھ اگر أسۍ وٕچھو اگر نہٕ یِم بظٲہِر یَتھ صوٗفیٖزمٕچ کَتھِ کُن تہِ یِن ژھٕن تَک بَلاے اَسہِ چھُنہٕ تِتہِ ضوٚرَتھ مگر گۄڈنیُک رہبر چھُ یِمَن سُے مول موج ییٚمہِ سٕنٛدۍ یِم کۄچھِ زاے اگر یِم بظٲہِر تِمنٕے تہِ رٲش کَرَن حَدو حدوٗدو نٮ۪بر نیرَن نہٕ پنٛنِسٕے مٲلِس ماجہِ خدمت کَرَن اَسہِ اوس تیُتُے ضوٚرَتھ باقٕے اوس نہٕ وۄنۍ ییٚلہِ یِم یَتھ کَتھِ کُن پَکہَن مگر یہِ کَتھ چھےٚ کینٛژَن خٲطرٕ یہِ چھےٚ جَمبٕر پالٕنۍ پنٛنِس سیٖنَس منٛز یہِ چھُ طوٗفان پالُن پنٛنِس سیٖنَس منٛز اَتھ چھُنہٕ گَرگاٹھ اَتھ چھُنہٕ یہِ چھُ بظٲہِر آسان گَرسٕے منٛز مگر ییٚلہِ أمِس پیٖر سٕنٛدِس سۄکھنَس پَتہٕ نیرُن پیوٚو یہِ چھُ یِمو حِرفظو نِش جُدا گژھان پَتہٕ أمِس چھُنہٕ یہِ روزان باقٕے چھُ وٕنکٮ۪نَس یُس ماحول چھُ تِکیٛازِ یہِ چھےٚ نبی برعکس صلی اللہ علیہ وسلم فرمٲومٕژ کَتھ زِ ٲخٕر زمانَس منٛز کَم علامات گژھن اگر خاکَم بَدَن تِم وٕنکٮ۪نَس گژھن نہٕ یہِ چھےٚ کَتھٕے پَکان تیٚلہِ یہِ خاکَم بَدَن نَوزُ بِاللہ مِن ذالِکَن نبی برعکس صلی اللہ علیہ وسلم سٕنٛز زبان ماننہٕ اَپُز یار اگر نہٕ تِم وٕنکٮ۪نَس گژھن
تِکیٛازِ تہِ چھُ تٔمۍ ماشوقن گۄڈنیٚتھٕے بیان کوٚرمُت زِ ٲخٕر زمانس منٛز کم علامات آسن. یہِ چھِ کتھٕے پکان, یہِ چھُ کلمے پکان, اتھ رُکایہِ نہٕ اگر اتھ خبر کُس تہِ کیاہ کرِ, تِکیٛازِ یہِ چھےٚ نبی برق صلی اللہ علیہ وسلم سٕنٛز کتھٕے پکان زِ ٲخٕر زمانس منٛز کم علامات گژھن, اتھ ہیٚکہِ نہٕ رُکٲیِتھ. یۄس وۄنۍ یِکُن آسہِ یُن صوٗفیزمٕچ کتھِ کُن, سُے آسہِ تورٕ یۄس بارٕ مُژرنے ہا ہا بہٕ کیاہ وَنے تی گوٚو ظہوٗر کانٛہہ ییٚلہِ وٕچھنے أسۍ ییٚلہِ بوزنے مقامہِ محموٗد سپدِ. یہِ چھِ عالمہِ اروٕہٕچ دٔلیٖل, یہِ چھِ اَزلہٕ مِلوَن تَتے پٮ۪ٹھ, یُس یَتھ کُن یۄس یَتھ کُن تَتہِ زیورُن ترٛووُن سُہ ژھانٛڈِ تی دورِ دُنیا یِتھ, تِمَے چھِ پَتہٕ رہبر ژھانٛڈان. یۄس سۄ زٕز ترٛاوُن تَتہِ عالمہِ اروہ منٛز تھاونہٕ سۭتۍ سُہ چھُ ژھانٛڈان دورِ دُنیاہَس منٛز رہبر, تٔمِس بغٲر ہیٚکہِ نہٕ ژھٲرِتھ. وۄنۍ یُس پنٛنہِ کٔشِ سان پَکہِ رہبرَس پَتہٕ پَتہٕ سُہ گوٚو نوٗرُن اللہ نوٗر. میٛانہِ حِساب روٗزِن یِم پنٛنِسٕے مٲلِس ماجہِ تحت, اَسہِ اوس تِتُے ضوٚرَتھ. اگر وٕنہِ رہبر کَرٕہَن, ییٚکیٛاہ یوٚتَتھ چھُ مےٚ یِوان واریاہ چھِ یِوان مٔریٖد وغیرہ تہِ چھِ یِوان توٚبرُک وغیرہ نِنۍ, تہٕ مےٚ چھُنہٕ اَتھ سۭتۍ ہَنا لوے کھوے, بہٕ چھُس تِم جلد اَز جلد کَڑنٕچ کوٗشِش کَران, تِکیٛازِ سۄ چھَنہٕ کَتھ, سۄ چھےٚ خٔریٖدٲری, سۄ چھےٚ خٔریٖدٲری. آز چھُ میون, صُبحس چھُ چون. غرض چھُ اگر کانٛہہ یہِ سۄکھَن بوزِ ہے پَتہٕ لَلوِ ہے تہٕ حقیٖقتٕچ کَتھاہ بوزِ ہے, سُہ اوس سانہِ خٲطرٕ بہتر. تَتھ چھُنہٕ مےٚ وٕنہِ یِوان ییٚمہِ کِس دَمَس تام بوزنہٕ کٕہٕنۍ, بِلکُل. تہٕ یہِ چھِ میٲنۍ کَتھ. اچھا حضرت, غزل اکھ فرمٲے تو پَنٕنۍ بیٚیہِ. بہٕ فرماو کیٚنٛہہ, بِسمہِ اللہ. یہِ چھِ یِتھ پٲٹھۍ غزل مےٚ ؤنمٕژ: دَرُن گوٚو سۭتۍ سۄکھنَن پَرُن تقبیٖر پانَس, وَسَکھ ییٚلہِ مَدٕ بَنَکھ شاہ ژٕ واتَکھ لَہ مکانَس, دَرمَن زَگتَے پرٛون ژار ژٕ لَہ کَر رَٹُن یہِ اَگیار, ہٮ۪س ہوش تھاو ہرانَس ژٕ واتَکھ لَہ مکانَس, دٔے غفلت نِش روز دوٗر مِثلہِ آفتاب پرٛزلَکھ پوٗر, موے چَتو منٛز موے خانَس ژٕ واتَکھ لَہ مکانَس, ناو ترٛٲوِتھ وُچھ پَنُن پان تٔمۍ شایہِ راوُن چھُ راوان, مُر ترٛٲوِتھ چھُ آو بیانَس ژٕ واتَکھ لَہ مکانَس, مَریا سُے یُس موٗد یَکجاہ ہاے حیاتَس کیٛاہ چھُ پَرواہ, تَتہِ سُلطٲنی چھےٚ سُلطانَس ژٕ واتَکھ لَہ مکانَس, ناسوٗت مَلکوٗت تہٕ جبروٗت ترٛٮ۪ن مٔنٛزِلَن تَے کَر تیوٗت, لاہوٗتَس لال چھُ بانَس ژٕ واتَکھ لَہ مکانَس, شاہ پَرو ژٕ کَر پرواز تیز رفتار مانٕنٛدِ باز, پَنُن ماز تَتہِ کھٮ۪ن چھُ پانَس ژٕ واتَکھ لَہ مکانَس, بَرنٮ۪ن وارٕ دِتھ روز تور بوز گوشو مُحیٖتُک شور, سیٖر یِنا دِ غٲر زانَس ژٕ واتَکھ لَہ مکانَس, سُنوٗرۍ قیوٗمَن منٛز اِشارَن ووٚن نَے دِلہٕ ہُشیارَن, تَگہِ بوزُن بازانَس ژٕ واتَکھ لَہ مکانَس. ماشاء اللہ, سٮ۪ٹھاہ رُت حضرت تۄہہِ فرما. حضرت, علمِ لُدنی یا لُدُن, اَتھ کیٛاہ وَنو أسۍ, ہَنا کٔرِو شرح تھوڑا مِثالہِ پٲٹھۍ أسۍ. علمِ لُدَن ییٚلہِ اَکھ یہِ طٲلِب چھُ رہبرَس نِش وۄتھان بیٚہان, أمِس چھُ یہِ رہبر وارٕ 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 آرستہٕ کَران, یعنی کہِ یِتھ پٲٹھۍ مےٚ بیان کوٚر, یہِ اَتھ علمِ لُدنی یۄس چھَنہٕ بظٲہِر زبانہ, یہِ چھُ قلبی کار, یہِ چھُ دِل بدِل کار, یہِ چھِ اَکھ سۄ وُزِنۍ یَتھ نہٕ زبان چھےٚ بظٲہِر کِہیٖنۍ, یی وَنہِ ہے تہٕ وَنہِ کَس, یی بوزنایہِ تہٕ بوزِ کَس. اَتھ چھِ اگر أسۍ گوش ژھارو, ہُتہِ دِژ ہَوہَن وۄنۍ ہَوہَس خبر, یعنی کہِ فقیٖر لٲگِتھ تہِ چھُ أمِس یِہوٚے ہوا, کَتھ بوزَن وول تہِ چھُ یِہوٚے ہوا, ہُمۍ ترٛٲو دَہَن منٛز کَتھ, سۄ کَتھ پیٚیہِ بَرہوا, ییٚمۍ بوٗز گوشو تہٕ بوزُنَے تہٕ بوزُن بَرہوا, ہوا منٛز ژایہِ ہَوہَس کَتھ, ہَوہَن لَلنٲو ہَوہٕچ کَتھ, تہٕ تَمہِ منٛز درٛاو کیٛاہ تھانۍ, تی چھُ اِس بات, تَتھ پیوٚو ناو علمِ لُدَن. نہ چھےٚ تَتھ زٮ۪و تہٕ نہ چھَس زبان, خٲلی چھُ تَتھ سُہ چھُس وَنان, یعنی کہِ وارٕ وارٕ تِمَن مَنازِلَن منٛز آرَستہٕ گژھُن تہٕ پَنٕنِس مَنَس کَن دارٕنۍ تہٕ سۄ خبر بوزٕنۍ یۄس تورٕ سُہ باوَتھ کَرِ. جزاک اللہ حضرت. یِم ٲسۍ اَسہِ سۭتۍ عبدالقیوٗم صٲب. ناظریٖن, دِیِو اَسہِ اِجازت, گژھو أسۍ بیٛاکھ اَکھ پرٛوگرام ہٮ۪تھ تُہٕنٛدِس خدمَتَس منٛز حٲضِر, بیٛاکھ اَکھ مہمان ہٮ۪تھ. بِہِو توٚتانۍ خۄدایَس حوالہٕ. اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ. وعلیکُم اَسلام وَرحمتُہ اللہ.